ناظرین تۄہہِ وٕچھوٕ زِ کہِ وٕنکیٚن کیاہ اوس سٲنۍ بٔڑۍ برادرن اتھ مُتعلِق کیُتھ اینوارمینٹ کیُتھ نۄقصان یُس ووت امیُک مُتعلِق وَنُن زِ چھُ یہِ کہِ سڑکن پٮ۪ٹھ ہسا یی نہٕ ژھۄٹھ تراونہٕ کیٚنٛہہ ڈرینن آو تھوٚپ تہٕ سڑکن بنے تُہۍ ہیٚکِو وٕچھِتھ زِ آز درٛٲے نمٲز مگر یِم چھِنہٕ ہیٚکان پٔکِتھ کیٚنٛہہ کوٗتاہ آب چھُ سمیومُت نَمن سڑکن منٛز أسۍ چھِ کران گُزٲرِش زِ سڑکن پٮ۪ٹھ مہ سا ترٲیِو ژھۄٹھ وۄٹھ کیٚنٛہہ یپٲرۍ چھِ واریاہ تعدادَس منٛز روٗد تہِ وَسان یپٲرۍ یا چھِ ختم نہ یا چھِ صاف ییٚکیاہ یپٲرۍ حظ روٗد چھُ واریاہ تعدادَس منٛز پیٚوان تۄہہِ آسوٕ سانہِ ویٖڈیو سۭتۍ اِنفارمیشن وٲژمٕژ کہِ اَسہِ کیاہ پَزِ کَرُن اَسہِ پَزِ پَنُن اینوارامینٹ تھاوُن صاف مِلو سٲنِس بیٚیِس ویٖڈیوَس منٛز تَتھ تہِ کٔرِو خۄدا حافِظ